پٲٹھۍ ژھانڈان یہِ سلمان۔ حضرت زہرا کٔرِو امام حسین واسطہٕ دیُت یہِ قبوٗل۔ ییٚلہِ سلمان بیمار۔ بس، بہٕ دوستو، یہِ قبر چھِ اَسہِ یاد تھاوٕنۍ۔ حضرت زہرا لٲگۍ نہٕ مٲلِک، امام حسین کٔرِو یہِ وعدٕ پنُن قبوٗل۔ کیٛاہ ووٚنُن؟ اوس دپان، اوس مرنُن داستان۔ اوس دپان، اوس ہا مرنُن۔ یِم نہ سٲری ژھانٛڈان اوس قبرستان، ژھانٛڈان اوس قبرستان، ژھانٛڈان۔ بس۔ کیٛاہ کوٚتام؟ دَپان، بہٕ بوزٕ ہا مرنُن داستان، ژھانٛڈان اوس قبرستان۔ دَپان، ییٚلہِ یہِ قبرٕ پٮ۪ٹھ، اَمہِ مزارٕ پٮ۪ٹھ اوس پَکان، تانۍ کیٛاہ گوٚو؟ دۄہ اَکہِ مۄردٕ تَس سۭتۍ کَتھ کَران۔ دۄہ اَکہِ مۄردٕ تَس سۭتۍ۔ یہِ وَنان پٔتِم پٔتِم اِمام حُسینو، مرُن چھُ کیٛاہ کران؟ بوٗزتو، ییٚتٮ۪ن تہِ کینٛہہ فٲصلہٕ نِنہٕ کٔرِتھ، دوٚپُس، اَتھ چھَنہٕ کٕہٕنۍ وَتھ، صرف اَکھ۔ کۄس؟ سۄ گٔے مظلوٗمِ کربلا سٕنٛز وَتھ۔ ییٚتٮ۪ن أسۍ سٲری یَلہٕ گژھو، ہاں؟ تُہۍ چھِو نہٕ تَگان پَرُن، بہٕ وَنو زٕ وَتھ پَرنَس۔ کیٛازِ؟ مگر تُہۍ چھِو بوزَن وٲلۍ۔ تۄہہِ چھو مارِ پَتہٕ دِژمٕژ حضرت زہرا۔ تۄہہِ چھو مارِ پَتہٕ دِژمٕژ شیرِ خۄدایَن بوزنہِ۔ بس یِمو، کیٛازِ حضرت زہرا کٔرِو قبوٗل۔ میون جان فدا، حضرت زہرا کٔرِو یہِ وَدُن پَرُن قبوٗل۔ کیٛازِ یُس پٔزۍ پٲٹھۍ مومِن آسہِ، تٔمِس دَرِ نہٕ اوٚش کینٛہہ۔ کِہیٖنۍ نہٕ دَرٮ۪س نہٕ اوٚش۔ کیٛازِ دَرٮ۪س نہٕ اوٚش؟ کیٛازِ؟ وٕنکٮ۪س چھُ مظلوٗمِ کربلا تاپس ڈولان۔ اَوَے دَرٮ۪س نہٕ اوٚش۔ وٕنکٮ۪س چھُ علی اکبرُن بدن تاپس ڈولان۔ وٕنکٮ۪س چھُ شیخ بچن بچہٕ سوٚن۔ اے بابا دوستو، سانہِ دُعا والو، سانٮ۪ن گۄنہَن کَرِ گُزار حضرت زہرا، سٲنۍ مُشکِل کَرِ آسان۔ دۄہ اَکہِ وقتہٕ تَس سۭتۍ۔ یہِ ؤنِو مےٚ پٔتِم پٔتِم، مرُک چھُ کیٛاہ کران؟ بوٗزتو۔ یہِ مرد کیٛاہ کران؟ مرُن چھُ لال۔ یہِ مرُن زانو نہٕ أسۍ کینٛہہ۔ أسۍ زانو نہٕ۔ بہٕ وَنہٕ، یہِ کۄس زانہِ؟ یہِ زانہِ 30 ؤرِش کوٗر۔ پَگاہ دوستو، اگر یہِ کوجہِ زَنہِ چھِ، پَگاہ أسۍ وَنو، کیٛازِ مرگُک آو نا مِثل۔ أمۍ مرگن تھوٚو نہٕ کانٛہہ سارٕ جناب زینبس۔ تو اَتہِ کَتھ گوٚو مۄردٕ تس۔ اگر یُس وَنہِ، سُہ وَنہِ برابر۔ مرُن چھُ کیٛاہ کران؟ بوٗزتو۔ بوٗزتو، مرُد چھُ کیٛاہ کران؟ دَپان، ییٚلہِ مۄردٕ تھوٚد ووٚتھ، أمِس پانَس دِنہٕ۔ دوٚپمَس، سلمان، کھوژ مہٕ، بہٕ تہِ اوسُس چٲنی۔ دوٚپمَس، 150 ؤری گُزٲرۍ مےٚ یَتھ دُنیاہَس منٛز۔ زانٛہہ چھُم نہٕ گۄناہ کوٚرمُت، زانٛہہ چھُم نہٕ زِندگی منٛز بَڑِ کَتھ کٔرمٕژ، زانٛہہ چھُم نہٕ زِندگی منٛز کٲنٛسہِ ہُنٛد حق کھیوٚمُت۔ ہاں؟ زانٛہہ چھُم نہٕ اَپُز ووٚنمُت۔ اما ییٚلہِ مےٚ ملکہِ موتن چاہن دیُت، اگر أسۍ پٔزۍ پٲٹھۍ سَنو یِمن مرثین، یقیٖناً أسۍ اپناوو پٔزۍ پٲٹھۍ علی مرتضیٰ سٕنٛز سیٖرت۔ اگر أسۍ سَنو، أمۍ چھُ مُصنِفن ووٚنمُت، دوٚپُن تِتھ پٲٹھۍ، یہِ مۄردٕ وَنان، حضرت تِتھ پٲٹھۍ بوٚڑگام سوٚن، یِتھ زِلس چھُ پوس والان۔ زانہِ خۄدا کوٚرنم اُستخانن سوٚن۔ ادٕ تہِ سُے ٲسِن چھلان۔ دَپان گۄسالس لوٚت لوٚت لرِ پھِردم، گوٚمُت چھُم توٗتیا۔ بہٕ وَنو زُوا تٔمِس۔ یہِ مۄردٕ وَنان حضرت سلمانس کیٛاہ؟ دوٚپنس، فریاد میٲنۍ بوز، فریاد میٲنۍ۔ یہِ ؤنۍزیو، کوٗن دی ہٮ۪م نہٕ سرٛان، کوٗن دی ہٮ۪م نہٕ سرٛان، یا سلمان۔ دوٚپنس، اگر گۄسالہٕ بوزِ ہے میٲنۍ فریاد، یِم بہٕ دِوان اوسُس، سُہ نہ دی ہا نہٕ، سۄ کھوژِ ہا، سُہ ژَلہِ ہا۔ اما بوز سلمان، مےٚ کیٛاہ کوٚرُکھ؟ سیٚمہِ ییٚلہِ کھورمَس، سیٚمہِ ییٚلہِ۔ لرِ تام۔ رٔٹمٕتٮ۪ن بنٛدن چھِ مدرسہٕ لگان۔ بس بہٕ لگہٕ بلاے یتھ بنٛدس۔ تِتھ پٲٹھۍ کوٚڑنم زُو ماجہِ ہُنٛد شیٖر تام کوٚڑنم۔ بہٕ زُو عرض زارا، مےٚ گوٚو تھکاوٹ، چھُس بٮ۪مار۔ مٔنٛزۍ بٮ۪مارن سۭتۍ تمام بٮ۪مارن بخش شفا۔ اگر ییٚتہِ کانٛہہ بٮ۪مار آسہِ، سُہ مےٚ حضرت زہرا تٔمِس بٮ۪مارس تہِ بخش شفا۔ بس بہٕ زُو زار زار ونان، زار زار ونان۔ دوٚپُن، مۄردٕ ونان حضرت سلمانس، دوٚپُس، ییٚلہِ مےٚ یہِ کفن پارٕ ترٛووُکھ، شہادت نامہٕ ترٛووُکھ پٮ۪ٹھٕ، مےٚ نہ زون یہِ چھُ شہادت نامہٕ، ہا؟ زن پیوم کوہ پٮ۪ٹھٕ، زن پیوم کوہ، زن پیوم کوہ، تیوٗتاہ بار گوٚمُت۔ بس بہٕ وَنو زُو، اگر اَسہِ وۄنۍ دوٚپُن، اگر وۄنۍ مسالہٕ چھُ، سُہ چھُ جناب علی محمد۔ لگو بلایا پرنس۔ کیازِ مےٚ چھُ یقیٖن تُہُنٛد دِل چھُ وٕنکیٚس غمگیٖن۔ سُہ چھُنہٕ کانٛہہ یُس نہٕ وَدان آسہِ۔ شمہِ عاشورا، شامِ غدیٖر، تا ییٖتِس کالس 14۔ بہٕ وَنو زُو اَتھ پرنس۔ دَپان اگر گرس منٛز بچہِ آسہِ، سُہ وٲرشُن بچہِ آسہِ، سُہ 2 وُہُر آسہِ، سُہ 3 وُہُر آسہِ، سُہ 4 وُہُر بچہِ آسہِ، یِمن سۭتۍ گژھِ نہٕ یِمن دۄہن گِنٛدُن، بچس سۭتۍ گژھِ نہٕ زیادٕ گِنٛدُن یِمن دۄہن۔ کیازِ؟ یاد گژھِ کرٕنۍ أسۍ حضرت سکینہ۔ بہٕ وَنو زُو، یہِ بچہِ تھٲیِتھ یاد آسہِ تۄہہِ علی اصغر آمُت۔ ہا، أمِس کورِ کٔرِو پیار، مگر تُہۍ وٕچھِو وٕنکیٚس چھِ تَپان وَنان حضرت سکینَس۔ اَتھ چھَنا وساطت کَسٕز؟ جناب علی مرتضیٰ سٕنٛز۔ پرٛٮ۪تھ کٲنٛسہِ واتان شان پٮ۪ٹھ، مگر أسۍ دِموس آلو۔ دَپوس، آب سانیو، کُس کُس دی آلو؟ وَن ہس ودان ودان، وَن ہس۔ صبر، صبر۔ امام حسین ونان، چھِ شرقی حسنین زوٗنان، چھِ یہِ۔ صبر، صبر، صبر۔ بہٕ وَنو زُو اَتھ بیٚیہِ پَتہ۔ خۄدایا، قسم دِوان، قسم امام حسن تہٕ امام حسین۔ یہِ چھا تٔمۍ سٕے امام حسین، ییٚمۍ سُنٛد سر آز نیزٕ سنگار چھُ؟ ییٚمۍ سُنٛد سر آز، اللہ اکبر، ییٚمۍ سٕنٛدِ اَمہِ نیزٕ پٮ۪ٹھُک شہرا منٛز چھُ۔ اے عزادارو، سٲری دِمو۔ دَپہٕ ہس۔ وۄنۍ ہسپتال ودان شیٖشے کی حسنین زندہ۔ بہٕ کیٛاہ دَپَس؟ مُشکَس منٛز کیٛاہ لوٚگ؟ اگر یہِ چھُ اِمام، آز چھُنہ ماتم، آز چھُ کوٗتاہ؟ یہِ چھُ عاشورہ۔ وٕنکٮ۪س گوٚو عاشورہ جنازس پٮ۪ٹھ۔ بہٕ کیٛاہ دَپَس؟ بہٕ دَپَس، آ، میٛانیو، سخت چھُ گُزران۔ سٲری والو، آ، میٛانیو، سخت چھُ۔ یہِ ؤنِو نا، گۄنہَن میٛانٮ۪ن گُزران، گۄنہٕ۔ اَسہِ کٔمۍ سٕنٛز اُمید؟ امام حسن تہٕ امام حسین۔ اَسہِ چھِ اُمید حضرت زہرا سٕنٛدِ دربارٕچ۔ اَسہِ چھِ اُمید امام حسینٕنۍ قبر وۄنۍ زوٗتھ پرنس۔ حضرت زہرا لٲگِو مٲلِک تَتھ پرنس، تَتھ بدنس لٲگِو مٲلِک، بیٚیہِ واتنٲیِو۔ دوٚپنَس، آ میٛانہِ، ییٚلہِ مےٚ لحدِ منٛز ترٛاوان تہٕ ساوان، بہٕ دِمَے تَتہِ نار۔ تَمہِ اَنہِ گَٹہِ آب ژھانٛڈنَس ژٕ ژۄپٲری۔ آ میٛانہِ، مےٚ ما آسہِ تَتہِ کٕہٕنۍ۔ بہٕ کٔمِس دِمہٕ آلو؟ پَتہٕ پرٛژھو امام حسین، یَس یَس وَنُن تَگہِ، مگر ؤنۍزیو۔ یقیناً تُہنٛدِ دِلس درٛایہِ نظر حضرت زہرا۔ دوٚپنَس، آ میٛانیو، اکھ حساب تَتہِ مۄکلٲوزٮ۪م، تَتہِ۔ صبر، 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 وۄنۍ روزو اکھ تَتہِ وقت۔ بس، بس، بس۔ تُہۍ بِہِو پتھر، امام حسین، بس۔ بِہِو پتھر۔ اکھ تَتہِ مۄکلٲوزٮ۪م، مجلس مہٕ کٔرِو خراب، کتھ اوس نہٕ۔ اکھ تَتہِ مۄکلٲوزٮ۪م، بیٚیہِ یاد کٔرۍزٮ۪م قیامت دۄہ۔ آ میٛانہِ پانس نِش مۄکلٲوزٮ۪م۔ کٲنٛسہِ پٮ۪ٹھ تہِ ترٛٲوزٮ۪م نہٕ۔ بیٚیہِ کیٛاہ؟ دوٚپنَس، آ میٛانیو، آوار میٛانہِ ژھانٛڈ۔ دوٚپنَس، آ میٛانیو، مےٚ لیٚچھُن امام حسین۔ تۄہہِ چھو دٔلیٖل امام حسین۔ اگر نہٕ پَے چھو، تیٚلہِ دِیِو ژھۄپہٕ۔ مےٚ ووٚن قسم امام حسین۔ آباد میون سایہِ۔ یَلہٕ وَلہٕ چھُنہٕ یہِ کینٛہہ۔ یِتھَے پٲٹھۍ چھُ گژھان۔ بیٚیہِ پَتہٕ یِتھَے پٲٹھۍ حضرت زہرا کٔرِو پَنُن قبوٗل۔ صبر سان۔ امام حسین کٔرِو یہِ پَنُن قبوٗل۔ تُہۍ چھِو زانان، وٕنکٮ۪س چھِ شیرِ خۄدا اَکہِ اَکہِ بدنہٕ پٮ۪ٹھ پَران۔ کیٛازِ؟ پھُلَے چھِ لٔجمٕژ وٕنکٮ۪س۔ یہِ اوس باغ تیار۔ یہِ باغ کیٛازِ گوٚو ؤتھرٕ ؤتھرٕ؟ یہِ پوش کیٛازِ گٔے ؤتھرٕ ؤتھرٕ؟ بہٕ وَنو زُو۔ ؤلہِ حضرت عباس، ؤلہِ حضرت قاسم، ؤلہِ علی اکبر، ؤلہِ علی اصغر، یِم چھِ سٲری بِہِتھ آز۔ مگر آز کیٛاہ؟ زٕ عالم چھِ زیادٕ آز گژھان۔ زٕ عالم۔ یا چھِ گژھان پوٚترو، نتہٕ چھِ گژھان بایو، بایو۔ نتہٕ چھِ گژھان اکھ کوٗر چھِ یِوان عالم۔ سۄ کۄس؟ سۄ چھِ وَنان بابو۔ ؤلِو، بہٕ وَنو زٕ وَتھ پننِس۔ حضرت زہرا کٔرِو وَدُن قبوٗل۔ آز کیٛاہ دِژٕکھ؟ آز دِژٕکھ چھَکھ اَتھ کوتر فوجس۔ کربلا کوٚرُکھ آز آباد۔ کربلا کوٚرُکھ آباد۔ بہٕ وَنو زُو، حضرت زہرا کٔرِو یہِ پَنُن قبوٗل۔ چھِنہ ؤنِتھ أمی مرزٕ صٲبن ووٚنمُت، تُہۍ دِیِو شمعو کوٚر مزار، مدیٖنہٕ ویران گوٚو کربلا آباد۔ آز چھُ امام حسینُن سر نیزس پٮ۪ٹھ۔ حضرت زینبس چھُ نیرُن۔ وۄنۍ گژھِ سفر کرٕنۍ۔ وۄنۍ کوٚت چھُس گژھُن؟ وۄنۍ چھُس شام نیرُن۔ مگر وٕچھو شیرِ خۄداے سٕنٛز عالم کیٛاہ دیُتُن؟ ودان میون سُے شان، شان کیٛاہ پانے۔ بس، بس، بس۔ تُہۍ بِہِو پتھر، تُہۍ بِہِو پتھر۔ کیٛاہ چھُ حضرت امام حسین؟ بِہِو پتھر، بِہِو پتھر، بِہِو پتھر۔ میون سُے شاہ، ییٚتٮ۪ن بہٕ ترٛاوٕ تہٕ ؤنۍزیو تٔتی۔ میون سُے شاہ، شاد کر پرنے۔ صبر، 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 صبر۔ سُہ چھُنہٕ کانٛہہ، ییٚمِس نہٕ شیرِ خۄدا شان پٮ۪ٹھ چھُ واتان۔ ییٚمِس نہٕ شیرِ خۄدا شان پٮ۪ٹھ چھُ واتان۔ تۄہہِ چھُو عادت، مِصرٕ پٔرِو، تھوٚد گٔژھِو ؤتھِتھ۔ تُہۍ بِہِو پتھر امام حسین، بِہِو پتھر۔ میون سُے شاہ شان پٮ۪ٹھ پانہٕ نیرٕ مردان، دۄکھ لدن یہِ پتہٕ پانسٕے۔ دپان، ییٚلہِ رٔٹِکھ، گۄڈٕ روٚٹُکھ مظلوٗمِ کربلا۔ وۄنۍ چھُنہ ہٮ۪وان، وۄنۍ ووٚن تَتٮ۪ن ییٚتٮ۪ن امام حسینُن بدن اوس پیوٚمُت۔ دوٚپُس، پوٚترا، ژٕ اوسہَم عرشُک مسند نشیٖن۔ مےٚ ووٚنُکھ وۄنۍ میٚژِ پٮ۪ٹھ کِتھ پٲٹھۍ چھےٚ نِندٕر آمٕژ۔ اے میانہِ پوٚترا،